علیکم ٹاٹھیو بچو، بہٕ چھُس تُہُنٛد اُستاد محمد شفیع میٖر۔ بہٕ چھُس کران گورنمنٹ SA مقدم والا ہری پورَس منٛز کٲم تہٕ ایجوکیشن زون چھُ اَسہِ لنگیٹ، کلسٹر ہیڈ ہری پورہ۔ ٹاٹھیو بچو، آز چھُ اَسہِ پَرُن ترٛیٚیِمہِ جمٲژ ہُنٛد کٲشُر۔ سبقُک ناو چھُ گاٹٕلۍ شُرۍ۔ گاٹٕلۍ شُرۍ چھِ وَنان تِمَن شُرٮ۪ن، یِم شُرۍ ذہیٖن آسَن، یِم شُرۍ دانا آسَن، یِم شُرۍ عقل مند آسَن، تِمَن چھِ أسۍ وَنان ٹاٹھیو بچو گاٹٕلۍ شُرۍ۔ محلہٕ، محلہٕ، اَتہِ چھِ کینٛہہ لفظ۔ محلہٕ، محلہٕ گوٚو سُہ، یَتھ جایہِ أسۍ بسان آسو، یِم اَسہِ أنٛدۍ پٔکۍ مکان آسان چھِ، سُہ گوٚو پَنُن محلہٕ اَسہِ۔ نلکہٕ، نلکہٕ چھُو تۄہہِ پَیی، ییٚمہِ تَلہٕ أسۍ آب رَٹان چھِ۔ حٲدثہٕ، حٲدثہٕ گوٚو خۄدا رٔچھِن کانٛہہ ایٚکسِڈٮ۪نٛٹ کُنہِ جایہِ گژھُن، کانٛہہ حٲدثہٕ سَپدُن۔ خۄدا رٔچھِن اچانک کُنہِ جایہِ مکانَس نار لَگُن، سُہ گوٚو حٲدثہٕ۔ کانٛہہ ایٚکسِڈٮ۪نٛٹ گژھُن، کانٛہہ کُنہِ کُلِس تَل گژھُن یا گاڑِ تَل گژھُن، سُہ تہِ گوٚو حٲدثَے۔ ژھٮ۪تہٕ، ژھٮ۪تہٕ گوٚو بنٛد۔ اکرمن وُچھ محلہٕ والیو چھُ نلکہٕ یَلہٕ تھوومُت، تٔمۍ کوٚر نلکہٕ بنٛد۔ اکرم اوس اکھ بچہٕ اکھ، تٔمۍ وُچھ محلہٕ والیو چھُ نلکہٕ یَلہٕ تھوومُت، سُہ گوٚو رسے پٲٹھۍ، تٔمۍ کوٚر سُہ نلکہٕ بنٛد۔ اشوکن وُچھ کمرس منٛز دۄہلہِ تہِ بجلی گاش، تٔمۍ کٔر بجلی بٔتۍ ژھٮ۪تہٕ۔ اشوک اوس بیٛاکھ بچہٕ اکھ، أمۍ وُچھ پننِس کمرس منٛز گرِکیو تھوومُت بجلی بٔتۍ یَلَے۔ سُہ گوٚو لٔتۍ پٲٹھۍ تہٕ کٔرٕن یہِ بجلی بٔتۍ بنٛد، تِکیازِ تٔمۍ بچوو پاور ضایع گژھنہٕ نِش۔ اسلمس آو کمرس منٛز گیسُک مُشُک، تٔمۍ کوٚر گیس مچہِ ہُنٛد سُچ بنٛد۔ اسلم ہسا اوس بیٛاکھ اکھ بچہٕ اکھ، أمِس آو پننِس کمرس منٛز گیسُک مُشُک، سُہ گوٚو لتہِ پٲٹھی تہٕ کوٚرُن أمۍ گیس مچہِ ہُنٛد سُچ بنٛد۔ اسلم اوس بیٛاکھ شُر۔ اکرمن بچوو آب۔ یُس اکرم اوس، أمۍ بچوو آب۔ اشوکن بچوو بجلی۔ اشوکن کیٛاہ بچوو؟ بجلی، تِکیٛازِ تٔمۍ کوٚر بجلی بتہِ ہُنٛد سُچ بنٛد۔ اسلمن رُکوو حٲدثہٕ۔ اسلمن کوٚر گیس مچہِ ہُنٛد سُچ بنٛد تہٕ تٔمۍ بچوو حٲدثہٕ۔ خۄدا رٔچھِن، اگر سُہ تَمیُک سُچ کرِ ہے نہٕ بنٛد کینٛہہ، تَمہِ سۭتۍ ہیٚکہِ ہے نار تہِ لٔگِتھ۔ مشق، پٔرِو تہٕ لیکھِو، پٔرِو تہٕ لیکھِو۔ محلہٕ، نلکہٕ، سُچ، دۄہلہِ، گاٹٕلۍ۔ اَمہِ پتہٕ چھُ دوٚیِم، مثال وٕچھِتھ بنٲیِو نٔے لفظ۔ مثال، گاٹُل، گاٹٕلۍ۔ گاٹُل گوٚو اکھ، گاٹٕلۍ گٔے واریاہ۔ ژھاوُل، ژھاوُل گوٚو اکھ، ژھاوٕلۍ گٔے واریاہ۔ کانیُل، کانیُل گوٚو اکھ، کانِلۍ گٔے واریاہ۔ تہٕ اَمہِ پتہٕ کرو أسۍ باقٕے سوال پتہٕ صُبحس أسۍ اِنشاءاللہ۔